لہذا وۄنۍ اگر زن أتھۍ گٮ۪ونہٕ کِس بُنیادس پٮ۪ٹھ أسۍ نوحہ خوانی کرو، ماتم دٲری کرو، عزادٲری کرو، قرآن خوانی کرو، مرثیہ خوانی کرو، بُنیاد کیٛاہ حض چھُ؟ پوٗرٕ ؤنۍزیو، بُنیاد کیٛاہ چھُ؟ بُنیاد چھُ گٮ۪وُن۔ گٮ۪وُن کیٛاہ چھُ؟ گٮ۪وُن چھُ حرام۔ بُنیاد گوٚو حرام کِس بُنیادس، حرام بنوو أمۍ بُنیاد۔ أتھۍ پٮ۪ٹھ چھُ کران یہِ مرثیہ خوانی، أتھۍ پٮ۪ٹھ چھُ یہِ کران تذکرۂ اہل بیت۔ أمۍ کوٚرا تقدس پامال کِنہٕ أمۍ تھوٚو تقدسس حفاظت؟ نہ، اس نے تقدس پامال کر دیا۔ وۄنۍ کیٛاہ چھُ اَتہِ گژھان کرُن؟ یہِ چھُ قابلِ مذمت، اَتھ چھِ مذمت کرٕنۍ حض۔ تُہۍ مہٕ روٗزِو شۄنٛگِتھ، تُہۍ دٔپِو، "وَلہٕ سا، أسۍ چھِ گژھان جلوٗسَس منٛز، نوحہ خوانی چھِ کران"، مگر پہلے دیکھو کہ نوحہ کا طرز یہ کسی گانے پر مت ہے۔ یہِ ما چھُ کُنہِ گٮ۪ونَس پٮ۪ٹھ؟ عرفاً چھُ وَنان خمینی صٲب، عرفاً چھُ وَنان خامنہ ای صٲب، عرفاً چھُ وَنان سیستانی صٲب زِ اگر عرفاً آسہِ باسان، یہِ ہسا چھُ گٮ۪ونہٕ کِس وزنَس پٮ۪ٹھ چھُ یہِ نوحہ خوانی گژھان، اَتھ منٛز نسا گژھِ نہٕ زٕہٕنۍ تہِ شرکت کرٕنۍ، کیٛازِ یہِ ہسا چھُ گۄناہِ کبیرہ۔ یہِ ہسا چھُ گۄناہِ کبیرہ۔ وۄنۍ کیٛاہ سا کرو؟ اکھ أکِس چھُنہٕ وٕچھُن کینٛہہ، اَمہِ خٲطرٕ چھِ حرکت کرٕنۍ۔ اَہن، ییٚلہِ نہٕ وٕچھ کرِ، وۄنۍ دٔپِو تُہۍ، عزادٲری بچہِ اَمہِ سۭتۍ؟ کبھی بھی عزاداری نہیں بچے گی۔ عزاداری گژھِ بالکل منسوخ یِمو چیٖزو سۭتۍ۔ اگر تُہۍ گٮ۪ونہٕ کِس وزنس پٮ۪ٹھ مرثیہ خوانی کٔرِو اور قرآن خوانی کٔرِو تہٕ نوحہ خوانی کٔرِو، ییٚمہِ ساتن قرآن تہِ اعتراض کران، حدیث تہِ اعتراض کران، مراجع کرام تہِ اعتراض کران، وۄنۍ دٔپِو تُہۍ آوُٹ پُٹ اَمیُک آوُٹ پُٹ یُس زن چھُ، اَسہِ کیٛازِ چھُنہٕ جلوٗسن ہُنٛد اثر گوٚژھ مےٚ ہمیشہِ آسُن؟ یہِ گوٚژھ مےٚ ؤری کِس ؤریَس آسُن اَمیُک اثر۔ بہٕ گوٚژھُس مثبت چیٖز اَتہِ نَسَن، فٲیدٕ مند چیٖز اَتہِ نَسَن حٲصِل کرُن۔ یہِ گوٚژھ مےٚ برابر ؤری کِس ؤریَس گوٚژھ یہِ مےٚ پٮ۪ٹھ اثر انداز سپدُن۔ کیا وجہ ہے کہ یہ اثر انداز نہیں کر سکتا ایک انسان کو، ایک عزادار کو؟ وجہ کیا چھُ؟ وجہ چھُ یی، ہُمِچ بُنیاد یۄس زن چھِ، سۄ چھِ کتھ پٮ۪ٹھ، یُس زن غلط چیٖز چھُ، غلط چیٖز کِس دُن تہٕ وزنس تہٕ میوٗزکس پٮ۪ٹھ چھُ یہِ نوحہ خوان نوحہ پران حض۔ زبردست ممانعت۔ لہذا مہربٲنی، کیازِ سانہِ خٲطرٕ أسۍ چھِ تتھ مسلکس سۭتۍ منسلک، یتھ مسلکس منٛز یِم چیٖز پزن نہٕ کرٕنۍ کِہیٖنۍ تہِ۔ اَسہِ چھُ مطلب تمام علماء، تِم علماء آسن یِہُس بالکل اَمہِ خٲطرٕ آسن تِم متحرک، تِم وٕچھن، وٕچھ حض کیٛاہ ضروٗرت اوس زیٚنڈ بل امام بارس منٛز، کیٛازِ چھُ یِمن نوحہ خوانن یِوان دعوت دِنہٕ، تُہۍ کٔرِو سا ییٚتہِ نَسَن نوحہ خوانی، أسۍ ہسا دِمو تۄہہِ پگاہ انعام، ییٚمِس بہتریٖن نوحہ آسہِ۔ یِتھَے پٲٹھۍ ہُتہِ بڈگٲمِس منٛز تہِ۔ یہِ چھُ مین وجہ یِہوٚے زِ اَسہِ نہ گٔژھۍ نہٕ خۄداوندِ کریٖم سٕنٛدِس بارگاہہِ منٛز گٔژھۍ نہٕ أسۍ گۄناہ گار سپدٕنۍ۔ أسۍ ہا اَنوکھ یِم بُلٲوِتھ، أسۍ وٕچھو یہِ ما چھُ گٮ۪ونہٕ کِس دُنَس پٮ۪ٹھ، گٮ۪ونہٕ کِس وزنَس پٮ۪ٹھ ما چھُ یہِ نوحہ خوانی گژھان۔ کیازِ اتھ ہا دِمو سُہ اکھ شکل، یۄس شکل پسند آسہِ جناب فاطمۃ الزہرا سلام اللہ علیہا۔ اور ییٚمہِ ساتہٕ وٕچھو، نتہٕ چھُ ناانصٲفی تتھ خوٗنس سۭتۍ، یُس خوٗن بہو حضرت امام حسین، تسٕنٛدیو عزیزو، تسٕنٛدیو اولادو، تسٕنٛدیو اصحابو کربلا کِس تتھ سر زمینہِ پٮ۪ٹھ، تیٚلہِ چھِ تتھ سۭتۍ ناانصٲفی، اگر أسۍ غلط طریٖقس پٮ۪ٹھ یہِ عزادٲری پیش کرو۔ دپو پتہٕ اسہِ کٔر یہِ عزادٲری۔ نہ، عزادٲری گژھِ سماجس پٮ۪ٹھ تیُتھ اکھ اثر تراوُن، یُس زن سٲنۍ جوان دپن پٔزۍ پٲٹھۍ زِ عزادٲری ہسا چھِ عبادت۔ خامنہ ای صٲب ونان، دپان عزادٲری ہسا چھِ عبادت۔ سیستانی صٲب دپان عزادٲری چھِ عبادت۔ خمینی صٲب دپان عزادٲری چھِ عبادت۔ مگر چون جوان ونان، اتہِ ہا چھِ فنکٲری، اتہِ ہا چھُ یہِ ہسا تھیٹر، اتہِ ہا چھُ شو۔ کُس ونان؟ میون بچہِ ونان، ہے، بہٕ نا گژھٕ ہا نہٕ اور، اتھ جلوسس منٛز نا کرٕ ہا نہٕ شرکت کِہیٖنۍ۔ کیازِ سا کرکھ نہٕ شرکت کِہیٖنۍ؟ ہے، اتہِ ہا چھُ باسان نیٚبرۍ کِنۍ یِہوٚے زن چھُ گٮ۪وان آسان۔ اتہِ ہا چھِ نوحہ خوانن تِتھۍ روٗپ آسان استعمال کٔرمٕتۍ، یِم روٗپ نہ چھِنہٕ مےٚ پسند۔ وارٕ وارٕ۔ کیٛاہ گژھِ؟ اَمہِ سۭتۍ یُس یہِ جوان چھُ، یہِ کرِ نہٕ اَتھ عزادٲری ہٕنٛدِس جلوسس منٛز شرکت کِہیٖنۍ۔ گوٚو منفی اثر۔ دوٚیِم کیٛاہ چھُ منفی اثر؟ باطل دُشمن دیُتوٕ تٔمِس تۄہہِ موقعہٕ، دیُتوس موقعہٕ، سُہ دَپیو، ہتا ہُتٮ۪تھ چھُ بالی وُڈس منٛز، ہالی وُڈ چھِ سا وَنان، بالی وُڈ چھِ سا وَنان، کیٛاہ تام چھُ، تَتہِ چھُ سُہ آسان بکواس چلان، سُے چھُ اوٚنمُت تۄہہِ کَتٮ۪تھ؟ امام حسین سٕنٛدِس گِریہس منٛز۔ ہے، گِریہ چھُ عبادت، وَدُن چھُ عبادت، مگر مےٚ کیٛاہ تھوٚو؟ مےٚ کیٛاہ تھوٚو لٲگِتھ؟ مےٚ تھوٚو لٲگِتھ تِمن، یِم زن دُشمنانِ دیٖن چھِ، دُشمنان، بیٚیہِ یُس یتھ سۭتۍ بالکل حرام چھُ سۄ کٲم کرٕنۍ حظ۔ حرام تتھ محفلہِ منٛز بِہُن۔ گاڑٮ۪ن منٛز چھُ آسان چلان، وۄنۍ کیٛاہ کرِ انسان اضطرٲری حالتس منٛز؟ نتہٕ چھُ أمِس ڈرایورس تہِ ونُن، دپُن، "ہے، تلے بکواس کر تہٕ بنٛد۔" یہِ حظ چھُ پریشان کران، یہِ حظ چھُ گۄنہن منٛز گیٖر کران۔ دوٚیِم چیٖز چھُ، یۄس تہِ روحانیت یژھِو تُہۍ عزادٲری سۭتۍ حٲصِل کرٕنۍ، سۄ روحانیت روزِ نہٕ سٲنِس نفسس۔ سون نفس گژھِ ملیا میت، یہِ گژھِ ختم۔ کیٛازِ گٮ۪ونٕچ خٲصیتٕے چھِ یہِ، یہِ کرِ نفسس تباہ، یہِ کرِ نفسس برباد۔ یہِ دِیہِ نہٕ روحانیتس کُن گژھنہٕ کِہیٖنۍ۔ یہِ گژھِ شیطنتس کُن، یہِ گژھِ گُمراہ، یہِ گژھِ تحریٖفن کُن۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ یعنی یُس زن یہِ عزادٲری چھِ، عزادٲری تتھ صوٗرتس منٛز، یتھ صوٗرتس منٛز أسۍ ونان، دپان، یتھ صوٗرتس منٛز پرٛٲنۍ کران ٲسۍ، سۄ صوٗرت ہسا چھِ بہتریٖن صوٗرت۔ تتھ صوٗرتس نہ سا ہٮ۪کو نہٕ انکار کٔرِتھ کِہیٖنۍ۔ تٔتھۍ صوٗرتس منٛز ہسا روزِ امیُک تقدس برقرار۔ پتہٕ ونان یِم سٲری مراجع ونان، ہے تَل سا امیُک تقدس تھٲیتو برقرار، اتھ کٔرۍتو حفاظت، عزادٲری کٔرۍتو حفاظت۔ دُشمن کیٛاہ کران کٲم؟ یۄس یہِ عزادٲری چھِ، یہِ گژھِ کُنہِ پٲٹھۍ ختم۔ کیٛازِ دُشمنس چھُنہ یہِ ضرب اکھ، سُہ چھُنہٕ یہِ ضرب برداشت کرنہٕ خٲطرٕ تیار، سُہ چھُ بدل بدل حربہٕ استعمال کران۔ اور أسۍ تہِ چھِ تِمن بدل حربن منٛز گرفتار گژھان۔ أسۍ تہِ چھِ تِمے چیٖز اپناوان یِم زن دُشمن اسہِ برونٛہہ کُن چھُ دِوان۔ نہ، عزادٲری چھُ تحفظ کرُن۔ بیٚیہِ چھُ عزادٲری ہُنٛد مِزاج چھُ بدلاوُن۔ یُس زن أسۍ نوحہ خوٲنی کران چھِ، مرثیہ خوٲنی کران چھِ، یعنی بدعت تہٕ حرام تہٕ گۄناہ کبیرہ چھُ، اگر گٮ۪ونہٕ کِس وزنس تہٕ گٮ۪ونہٕ کِس طرزس پٮ۪ٹھ یِم ترٛیٚشوَے چیٖز ٲسۍ، بلکہِ تتھ مجلس تہٕ تتھ محفلہِ منٛز بِہُن تہِ چھُ گۄناہ کبیرہ، یہِ چھُ حرام۔ لہذا اتھ خوٗنس سۭتۍ چھُ وفا کرُن۔ اسہِ چھِ مراجع کرام ونان، أسۍ چھِ تِمنٕے ٹوکان پتہٕ۔ وٕچھ سا، ییٚمۍ ہسا کوٚر یہِ، ییٚمۍ ہسا تُل یہِ مرثین پٮ۪ٹھ یہِ، ییٚمۍ ہسا تُل یہِ نوحہ خوانن پٮ۪ٹھ یہِ۔ دِن نہٕ وۄنۍ یہِ تہِ، نوحہ خوٲنی کرن ختم، مرثیہ کرن ختم، مرثی کرِ نہٕ کٕہٕنۍ تہِ ختم۔ نوحہ خوٲنی کرن، مگر یہ ہم خود ختم کریں گے، یہِ کرو أسۍ پانے ختم۔ جناب زینب سُنٛد ناو چھُس بہٕ زینب کٔرۍ کٔرۍ ونان، سکینہ چھُس اَڑٕ کٔج ونان، معاذ اللہ، استغفر اللہ۔ اگر بہٕ تُہنٛزِ کورِ ونہٕ، تُہنٛز کوٗر چھِ اَڑٕ کٔج، تۄہہِ گژھِوٕ برداش؟ گژھِوٕ برداش؟ ہُتٮ۪تھ کِتھ پٲٹھۍ چھُ برداش گژھان؟ نہ، تِتھ پٲٹھۍ أنِو یتھ ونان چھُ زِ امام جعفر صادق، أمۍ سُنٛد کلام ہسا اوس فصاحتُک تہٕ بلاغتُک کلام۔ کٔمۍ سُنٛد حظ؟ جناب جان صٲب جناب۔ تہٕ أسۍ ونو سُہ اوس اَڑٕ کٔج۔ پتہٕ چھِ ونان، یہِ حظ چھُ ووٚنمُت مرثیَن منٛز، کینٛہہ نہ حظ چھُنہٕ پرواے۔ اصلاح کرنس اتھ منٛز کیٛاہ چھُ؟ أسۍ زن انون تتہِ نس معصومہ، أسۍ زن انون تتہِ نس جناب سکینہ۔ یِتھے پٲٹھۍ چھُ تشبیہ چھِ دِوان حظ، یہِ حظ چھُ تعجب۔ تشبیہ چھِ دِوان زِ پیغمبر صٲب ہسا چھُ، یُس زن اسہِ سید علی چھُ اتہِ بسان باغبان پوٗرِس منٛز، لال بازرس منٛز، أمۍ سٕنٛدِ کھۄتہٕ چھُ تھوٚد پہن۔ معاذ اللہ، أمۍ سٕنٛدِ کھۄتہٕ چھُ تھوٚد پہن۔ کٔمۍ سٕنٛدِ کھۄتہٕ چھُ تھوٚد؟ یُس عام اِنسان چھُ محلس منٛز روزان، أمۍ سٕنٛدِ کھۄتہٕ تھوٚد پہنس ہسا چھُ حضرت علی، یہِ حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ کس کُن چھُ تشبیہ دیُن؟ یی پزِ ونُن، یُس زن ییٚمۍ سٕنٛدۍ تعریٖف خداوند کریم چھُ کران۔ لہذا تُہۍ پٔرِو جناب سکینہ سٕنٛز زیارت پٔرِو اور جناب سکینہ وٕچھِو کیٛاہ بلاغت تہٕ کیٛاہ فصاحت چھِ ٲسمٕژ۔ اَسہِ کٔر کٲم، اَسہِ کوٚر نعوذ باللہ، نعوذ باللہ وٲلۍ اَسہِ یِم واریاہ۔ اَسہِ کوٚر أمۍ تقدس، تِہُنٛد تقدس کوٚر اَسہِ واریاہ خراب۔ اَسہِ چھُنہٕ تگان یِہُنٛد ناو ہیوٚن حض۔ ییٚتہِ نَسَن خۄداوندِ کریٖم تہِ چھُ اَسہِ وَنان، ہے محمدس ما ؤنِو محمد، أمۍ سُنٛد ناو ہیٚیِو ادبہٕ سان۔ یِتھَے پٲٹھۍ چھُ ائمہ معصومین، یَتھ تاکیٖد چھُ اَسہِ کوٚرمُت حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یِہُنٛد ناو ہیٚیِو ادبہٕ سان۔ اور بلکہِ فرماوان امام جعفر صادق، یُس تۄہہِ ہمساے چھُو، پانس سۭتۍ وۄتھُن بِہُن چھُ، أمِس ما ؤنِو تُہۍ لسا تہٕ اقلیا تہٕ محمدیا، بلکہِ أمِس ؤنِو غلام، یعنی آداب۔ اگر تُہۍ آدابن ہُنٛد خیال تھٲیِو اور یہِ آداب تہٕ تمیٖز تہٕ تربیت پٔزۍ پٲٹھۍ جناب زہرا سٕنٛز أسۍ پانس منٛز اپناوو، انشاءاللہ آسہِ مستقبل سون واریاہ بہتر، عزادٲری تہِ روزِ محفوظ تہٕ قائم تہٕ دائم، اور أسۍ تہِ آسہِ دُنیاہس منٛز تہِ کامیٲبی تہٕ آخرتس منٛز تہِ انشاءاللہ کامیٲبی۔ یہِ چھِ گُزٲرِش حض۔ گُزٲرِش چھُس نہٕ بہٕ کران، بلکہِ گُزٲرِش چھُ کران مراجع کرام بمطابق قرآن، بمطابق احادیث، یِم زن احادیث ائمہ معصومین۔ ہاں، تنبیہ گژھِ کرُن، قابلِ مذمت، مذمت نہ حض، یہِ نہ حض پزِ نہٕ ژےٚ کرُن، یہِ حض چھُ غلط کوٚرمُت، اتھ حض دِمو بدل شکل، اتھ کیٛاہ پرواے؟ اصلاح ہے، ییٚلہِ نہٕ أسۍ کرو، پتہٕ کُس کرِ اصلاح؟ ہُتٮ۪تھ کیٛاہ وَنُن؟ پیغمبر صٲب وَنان، اَتھ محفلہِ منٛز گژھِ نہٕ غلط کٲم گژھٕنۍ، ییٚمہِ غلطی ہُنٛد اثر پیٚیہِ یِنہٕ والٮ۪ن بچن منٛز۔ تَتھ محفلہِ منٛز ٲس فاطمۃ الزہرا، تَتھ محفلہِ منٛز اوس حضرت علی ابن ابی طالب، تَتھ محفلہِ منٛز اوس خود محمد مصطفیٰ صلی اللہ۔ کَتھ کُن اوس اِشارٕ رسول اللہ صلی اللہ علیہ وسلم؟ یعنی یَتھ محفلہِ منٛز گوٚژھ نہٕ گٮ۪وُن گژھُن کِہیٖنۍ، اَمہِ گٮ۪ونُک اثر پیٚیہِ ڈایریکٹ یِنہٕ وٲلِس بچس پٮ۪ٹھ۔ تتہِ کم بچہِ ٲسۍ یِنہٕ وٲلۍ؟ امام حسن تہٕ امام حسین۔ یعنی اسہِ دِوان ہدایت رسول اللہ صلی اللہ علیہ وسلم۔ یہِ نا تُہنٛدٮ۪ن، یہِ گوٚو، یہِ گٔے ییٚمِچ خانٛدرٕچ محفل، خانٛدرٕچ محفل، نکاحن ہٕنٛز محفل۔ ییٚلہِ نہٕ اتنس اجازت چھُ انسانس زِ ژٕ کرکھ ناپسندیدہ عمل، تہٕ ژٕ کِتھ پٲٹھۍ چھُکھ عزادٲری منٛز بیٚیہِ چھُکھ مصائب اہل بیت بیان کران اور وزن تہٕ لہو چھَس دِوان اور لہجہٕ چھَس دِوان کٔمِس؟ یُس زن اکھ پاگل انسان چھُ یورٕ، تٔمۍ پاگل انسان چھُ یورٕ گٮ۪وُن ووٚنمُت، گیٖت ووٚنمُت، گانا ووٚنمُت اور أتھۍ گانا تہٕ گٮ۪ونہٕ کِس طرزس پٮ۪ٹھ چھُکھ ژٕ یہِ عزادٲری پیش کران۔ ژٕ کیٛاہ جواب دِکھ پگاہ امام حسین علیہ السلام؟ لہذا امہِ خٲطرٕ کوٗشِش کر، کیٛازِ وۄنۍ چھُ انشاءاللہ یِنہٕ وول چھُ انشاءاللہ یہِ ہسا یہِ ماہِ محرم، مگر آیت اللہ خمینی ونان، آیت اللہ خامنہ ای صٲب ونان، دپان، محرم نسا گژھِ ہا نہٕ پیش، یہِ سانحہ نسا گژھِ ہا نہٕ پیش، مگر یہِ سانحہ کٔمۍ کوٚر پیش؟ ییٚمۍ عیٖد غدیٖر مٔشرو۔ ییٚمۍ عیٖد غدیٖر مٔشرو۔ عیٖد غدیٖرُک مٔشراونُکُے ہسا گوٚو یہِ سانحہ۔ یعنی ییٚلہِ یورٕ عیٖد غدیٖر مٔشرو، ولایت علی ابن ابی طالب مٔشرو، ہورٕ کیٛاہ بنیو؟ سانحہ کربلا۔ لہذا گۄڈٕ چھُ اَسہِ عیٖد غدیٖرس پٮ۪ٹھ کٲم کرٕنۍ، جی توڑ کٲم کرٕنۍ، جی توڑ کٲم کرٕنۍ، ولایتس پٮ۪ٹھ کٲم کرٕنۍ۔ انشاءاللہ ییٚلہِ أسۍ ییٚتنس کامیاب گژھو، أسۍ آسو پگاہ عزادٲری منٛز، سون محرم آسہِ پگاہ بہتریٖن محرم، سٲنۍ عزادٲری آسہِ بہتریٖن عزادٲری، أسۍ کرو خۄشنوٗد امام زمان عجل اللہ تعالیٰ۔ مگر گۄڈٕ ولایت علی ابن ابی طالب۔ یہِ چھُ پننٮ۪ن گرن منٛز امچی زیٖنت دِنۍ، پننٮ۪ن محفلن امچی زیٖنت دِنۍ، پننٮ۪ن مجلسن امچی زیٖنت دِنۍ۔ ولایتٕچ زیٖنت چھِ ساروی کھۄتہٕ بہتریٖن زیٖنت۔ یعنی یُس تہِ اتھ چیٖزس سۭتۍ ٹھُکراوان آسہِ، یُس تہِ اتھ چیٖزس سۭتۍ ٹھُکراوان آسہِ، اور سُہ چھُ بدعت تہٕ سُہ چھُ حرام۔ تتھ چیٖزس کُن منسلک گژھُن چھُ بدعت، سُہ چھُ حرام جایہِ۔ نہ، ژےٚ چھُے منسلک روزُن یتھ ولایتس، بلکہِ أتھۍ ولایت کِس سایس تل چھُے ژےٚ روزُن، أتھۍ ولایت کِسٕے سایس تل چھے ژےٚ عزادٲری کرٕنۍ۔ ییٚلہِ ژٕ اتھ سایس تل عزادٲری کرکھ، انشاءاللہ ژٕ آسکھ بہتریٖن عزادار، سُے عزادار یُس زن پگاہ ضروٗرت چھُ امام زمان عجل اللہ تعالیٰ۔ اللہ تعالیٰ کٔرِن اَسہِ تِمنٕے عزادارن سۭتۍ محشوٗر، یِمن ہٕنٛز ضروٗرت۔ حسنة وفي الآخرة حسنة۔